Class 8th subject English. Today's topic colors of rainbow. Third lecture. Splashes of rain flew in while I was seated. The sun had gone beyond the clouds and the wind had picked up speed. I closed the window in the meanwhile. My wife came in. I have been shouting for you for so long. Are you going to have your tea or not? You must have got fed up with me, but I am no less fed up with you. What happiness have I got since I came to this house? I start working as soon as I get up in the morning, and I go on and on till late at night. See what has happened to my health with lentil soup and Bodhi Prakash. I sat without a word, stunned, and my wife went on saying all sorts of things. I got annoyed. I remembered the tiff we had the day before. I lost sight of the seven colored swing and shouted, I do not want any tea. It is better to drink poison than have tea from the hands of a woman like you. Who the hell are you to tell me to have tea? Seeing me in an angry mood, she turned to go to the kitchen, saying, you do not have to drink poison from my hand. Take it from those for whom you feel concerned. It touched me to the quick. It was a new accusation. I got up in a huff. Something had started brewing within. Just then my mother came in. Why do you quarrel and hurt each other like this? You are grown up now. You should think about your children also. What impressions will they carry and cherish? I slipped my shoes on and went out. چونکہ گۄڈنیٚتھٕے چھِ اَسہِ پَتہ کہِ یُس کَلٲرٕس آف رینبو چھُ یَتھ منٛز چھِ بٲژَن دۄہَن پانہٕ ؤنۍ اِختِلاف آسان تہٕ یہِ برٛونٛہہ کُن یہِ سٹوری پَکناونہٕ خٲطرٕ چھِ أسۍ آز تھٲڈ لیکچَر یعنی یَتھ منٛز أسۍ وٕچھان چھِ کہِ یہِ چھُ اَسہِ تھٲڈ لیکچَر تہٕ دَپان بہٕ ہَسا اوسُس بِہِتھ مطلب دارِ نزدیٖک ہَسا اوسُس بہٕ بِہِتھ تہٕ رُدٕ پھِرِ ہَسا لَگہِ دارِ کِنۍ ہَسا آیہِ رُدٕ پھِرِ کینٛہہ اَندَر تہٕ یُس ہَسا آفتاب اوس تہٕ یہِ ہَسا گوٚو مطلب بادلَن یعنی اَبرَس تَل تہٕ ہَوہٕچ رَفتار ہَسا ٲس واریاہ تیز تہٕ مےٚ ہَسا کٔر دٲر بنٛد یعنی سردی ؤژھ مےٚ ہَسا کٔر دٲر بنٛد تہٕ أتھۍ دوران ہَسا آیہِ خانٛداری میٛٲنۍ کَمرَس منٛز تہٕ یہِ چھُ مےٚ واپَس وَنان اورٕ یہِ چھُ مےٚ وَنان کہِ مےٚ کوٗتاہ ٹایم گٔے ژےٚ فالو کَران یعنی ناد دِوان کہِ وَلہٕ سا چاے ژےٚ سۭتۍ ژےٚ چھی نہ چاے چھِنۍ کینٛہہ تہٕ یِتھ پٲٹھۍ چھُ یہِ أمِس وَنان کہِ دَپان چھُ شاید ہَسا چھُس ژٕ تنٛگ آمُت یعنی ژٕ ہَسا چھُکھ شاید تنٛگ آمُت کہِ ژٕ چھُکھ نہٕ تَوَے مطلب یہِ چھُ أمِس وَنان کہِ ژٕ چھُکھ شاید تنٛگ آمٕژ کہِ مطلب ژٕ چھُکھ نہٕ مطلب چاے چیٚنۍ یِوان کِہیٖنۍ تہٕ مےٚ ہَسا گوٚو مطلب یہِ چھُ أمِس یِم آیہِ تانہٕ دِوان کہِ یَنہٕ پٮ۪ٹھ ہَسا بہٕ یَتھ گَرَس منٛز مطلب آیَس تہٕ مےٚ نہ ہَسا مِلیو نہٕ ییٚتہِ کانٛہہ سکوٗنا کینٛہہ کانٛہہ چینا کِہیٖنۍ تہٕ بٔلکہِ مےٚ ہَسا چھِ پریشٲنی مےٚ چھُ صُبحٲے پٮ۪وان وۄتھُن یُتھُے ہَسا بہٕ صُبحٲے نِنٛدرِ وۄتھان چھُس تہٕ بہٕ ہَسا چھُس کامہِ منٛز لَگان تہٕ شام تامَتھ ہَسا چھُ مےٚ گژھان صِرف کٲمٕے کٲم کَران مگر مُجرٲیا وُجرٲیا چھَنہٕ کِہیٖنۍ تہٕ ژٕ وٕچھ سہ میون صحت کوٗتاہ خراب گوٚمُت چھُ یعنی اَتہِ چھِ أمِس مِثال دِوان کہِ یِتھ پٲٹھۍ أسۍ وَنان چھِ کہِ ییٚتہِ کیٛاہ سانہِ لیڈیٖز یِم وَنان چھِ کہِ ییٚتہِ کیٛاہ چھِ اِنسان کھٮ۪وان ہاکہٕ لٔٹو بغٲر تہٕ یِتھ پٲٹھۍ چھِ یہِ اَتہِ اَکھ پام دِوان أمِس کہِ یُس ہَسا بہٕ ہَسا چھُس آمُت واریاہ تنٛگ ہَسا چھُس بہٕ آمُت یہِ دالہِ رَس کھٮ۪تھ کھٮ۪تھ یا بُدھی پرٛکاش کھٮ۪تھ کھٮ۪تھ تہٕ دوٚپمو بہٕ ہَسا گوٚوُس پریشان ییٚلہِ مےٚ أمۍ یہِ کَتھ
تہٕ وۄنۍ یِتھ پٲٹھۍ ہسا روٗز یہِ کیٛاہ تام بکواس کران تہٕ مےٚ کوٚر نہٕ اوکُن غور وور تہٕ کِہیٖنۍ. اَمہِ پَتہٕ چھِ گژھان کٲم تہٕ یہِ چھُ أمِس واپَس وَنان مےٚ چھَنہٕ یہِ چاے واے ضوٚرَتھ کِہیٖنۍ. یہِ ہَسبَنٛڈ چھُ أمِس وَنان واپَس مےٚ چھَنہٕ چاے واے ضوٚرَتھ کینٛہہ تہٕ چانہِ اَتھٕ کیٛاہ چاے چَمہٕ بہٕ. تہٕ یہِ ہسا گوٚو اَمہِ کھۄتہٕ ہسا چھُ زہر چیوٚن بہتر, اَمہِ کھۄتہٕ ہسا چھُ زہر چیوٚن بہتر یہِ بہٕ چانہِ اَتھ چاے چَمہٕ. تہٕ یہِ چھُ أمِس سۭتی وَنان کہِ دَپان ژٕ کُس گٔیَکھ یہِ وَنان واجہِ مےٚ وَلہٕ سے چاے ژےٚ سۭتۍ. تہٕ یِتھ پٲٹھۍ ہسا چھُ أمِس شرارت کھسان تہٕ یہِ ہسا چھِ کِچنَس منٛز ژَلان, یعنی أمۍ سٕنٛز خانٛدارٮ۪ن چھِ کِچنَس منٛز ژَلان یہِ کَتھ بوٗزِتھ. تہٕ یہِ چھِ أمِس وَنان ژےٚ کَتہِ لٔگی یعنی میٛانہِ اَتھٕچ چاے. یِتھ پٲٹھۍ أسۍ وَنان چھِ ژےٚ کَتہِ لٔگی میٛانہِ اَتھٕچ چاے. تہٕ ژےٚ ہسا لٔگی تٔمۍ سٕنٛزے اَتھِ مطلب اَتھٕچ چاے یَس مُتعلِق ژٕ سونٛچان آسان چھُکھ. تہٕ دَپان یہِ ہسا چھُ مےٚ یہِ کَتھ بَڑٕ واریاہ, یہِ ہسا چھُ نوٚوُے اِلزام آسان تہٕ اَمہِ سۭتۍ ہسا چھُ مےٚ بَڑٕ پریشٲنی گژھان تہٕ أمۍ کیٛاہ سا لوٚگ یہِ وَنُن. تہٕ اَمہِ سۭتۍ ہسا چھُ مےٚ شرارت کھسان تہٕ بہٕ تہِ ہسا چھُس یورٕ بکواس ہٮ۪وان کَرُن. تہٕ أتھۍ دوران ہسا چھِ میٲنۍ مٲج اَتھ کَمرَس منٛز اَندَر اَژان, یعنی یِمَن چھُ بٲژَن دۄہَن بکواس آسان چَلان تہٕ أمۍ سٕنٛز مٲج چھِ اَندَر اَژان تہٕ یہِ چھِ یِمَن وَنان تۄہہِ دۄہَن کیٛاہ گوٚو, تُہۍ چھُو اَکھ أکِس سۭتۍ لَڑایہِ کَران, یعنی تُہۍ چھُو اَکھ أکِس پامہٕ دِوان تہٕ تُہۍ وٕچھِو تُہُنٛد یِم بَچہِ چھِ یِم کیٛاہ ہیٚچھَن تۄہہِ نِش, تُہۍ چھُو نہ یِمَن بَچَن ہُنٛد سونٛچان یِمَن پٮ۪ٹھ کیٛاہ اَثر پیٚیہِ تُہُنٛد. تہٕ یِتھ پٲٹھۍ ہسا چھُس بہٕ پَنُن بوٗٹھ لگاوان تہٕ ژَلان اَمہِ کَمرٕ منٛز نٮ۪بر. تھینٛکٕس.